شوشا خان ٹیلنٹ یوٹیوب چینل دوستو اخ شاکنگ اپڈیٹ کتھ کن ایک نفرن پنہ خاندار دمکی دزمز باسا کرے چے سوی حال زن بڈگامس مز اکس کوری عارف جانس ٹکڑ ٹکڑ کرے باسا کرے چے سوی حال دوستو اس کرو ویڈیو کلپ تہ پلے کیونکہ اس چھ پرو تہ ویڈیو کلپ تہ موجود کتھ کن چھ اک خاندارن پنہ زنانہ دمکی دزمز دوستو اس ویڈیو کلپ چھ یہ چھ شوپین علاقہ پٹ آمت بروٹ کنت یزن یہ ہنزی خاندارن چھ اس ونان بروٹ کیا کتھ یہ چھ ونان اس میور خاندار یہ ہسا چھ ڈرگ ایڈٹ یہ ہسا چھ ٹھگ امس ما ہسا ٲسِو پژان بالکل تہ کہین یہ ہسا چھ لکن سۭتۍ دھوکہ کران بہ ہسا چھس ہُہ آفسر بہ چھس یہ آفسر لہٰذا امس ما ہسا پژِو بالکل تہ کہین تہ حد ہسا گوٚو بیٚیہِ ہسا دِژ مےٚ أمۍ دمکی أمۍ دوٚپ بہٕ ہسا تھاوے ژےٚ ٹُکرٕ ٹُکرٕ کٔرِتھ دوستو تۄہہِ وٕچھِو یۄس یہِ بیٚنہِ چھِ یہِ کیاہ چھِ أہنٛدِس بارس منٛز دپان تہٕ امہِ پتہٕ کرو أسۍ بیٚیہِ تہِ مزید کتھ وہ اپنی ذمہ داری پہ دے گا مجھے کل کو گھر نہیں آنا چاہیے کوئی اس گھر والی کو یہ ٹکڑے ٹکڑے تۄہہِ گژھنو نہٕ ماجہِ پتھرن تِم ٹکڑے دِنۍ اتھٕ کِہیٖنۍ مجھے تین سال اکیلے ہو گئے کیونکہ وہ یہی کرے کیونکہ وہ ڈرگ ایڈکٹ ہے کیونکہ وہ جوا کھیلتا ہے خود کو نشہ کرتا ہے اس وجہ سے اس نے ہم لوگ کو چھوڑ دیا میرے بیٹے اور مجھے بولتا ہے کہ اگر مجھے اس ٹائم تم پیسے نہیں دے خدا کی قسم میں بہت ہائپر ہو گئے اس لیے میں چاہتا مجھے پیسے دے دو چپ چاپ سے ورنہ میں تمہیں میرا فون بھی اس نے توڑا یہ آپ دیکھیے کہ اس نے میرا فون بھی توڑا ہے مطلب میون خاندار یہ ہسا چھ بالکل ٹھگ لہٰذا تمام لکن ون یہ ویڈیو کلپ یہ کرو تھی زیادہ کھت زیادہ شیئر تمام گھن الٹ روزن کنسہ سو ہوں دھوکہ کرت کیونکہ امس پنہ گھر واجن دپان کہ سہ ہسا چھ لکن سی ٹھگل کران سہ ہسا چھ ڈرگ ایڈٹ تو بیس باقی باقی وغیرہ وغیرہ یہ امی وون باقی دوستو چینلہِ پٮ۪ٹھ اگر کانٛہہ بوے نوٚو چھُ یتھ چینلہِ سۭتۍ جُڑنہٕ خٲطرٕ ہیٚکہِ سُہ یتھ چینلہِ سبسکرایب کٔرِتھ تاکہِ ہر کانٛہہ اپڈیٹ واتہِ تٔمِس وقتس پٮ۪ٹھ باقٕے ویڈیوس منٛز چھُو تُہۍ خدا حافظ.